نبی کریم صلی اللہ علیہ وسلم تمو فرمو اسنا کل شی یہود آئے تمو کور اعتراض ہے تو اس ہر چیز اس میں مخالفت کر رہا تو تل نو اس گھر لڑے یوڑ آئے صحابی زر رسول اللہ صلی اللہ علیہ وسلم عرض کورک چھنا یہ صلاح کہ یہ یہودن ہز کرو تیس مخالفت کہ تو دیو اجازت ان ایامن مز تعلقات قائم کرنس تے مگر نبی کریم صلی اللہ علیہ وسلم مون نہیں مشور کہ بلکہ چھ آمت روایت اندر نبی صلی اللہ علیہ وسلم گو ام سیتھ گس تم گئی غضبناک ہمن دون صحابین گو خدش پنہ جائے اس مہ گئی نبی صلی اللہ علیہ وسلم ناراض تم درائے تمو دو اس کیاز کر یس کات تم درائے چھپ کرت گھر وی آسان تم پریشان پشیمان وی کم بتھ یمو پیغمبر صبس نش اس کیاز کر یس کات خبر گناہ ما گو عمل ما گئی ضائع اللہ تعالیٰ ما گو ناراض رسول اللہ صلی اللہ علیہ وسلم گئی ناراض کھوچن آسان تم اس وائد پکن اوڑس کس تان نفر پکن دوبس کودھا تم نے کہ اسم دود گلا سنیما نبی صلی اللہ علیہ وسلم سے جی یہ دود گلا سا پیغمبر صاحب نشان نہ تم روٹی دود گلا فرمو یہ دود سوزو امن دون نفر گار یہ مجلس میں نہ یہ نادم گشت پت کن تھی یل تمو دود دود ووت تمن کیا حظ کیوں تھا یہ سوزو رسول اللہ صلی اللہ علیہ وسلم ہدیے تم آئے توڑ بڑ خوش گیس تمن تور فکر نہ اس گئی نہ رسول اللہ صلی اللہ علیہ وسلم ناراض نت گئی تم اندر کن دم پھٹ وہ کیا بن اگر اس نبی صلی اللہ علیہ وسلم ناراض گئی و ات مز اللہ تعالیٰ سن قہر تیل نعوذ باللہ مچ سہل کس انسانس گھسے العیاذ باللہ غضبناک رسول اللہ صلی اللہ علیہ وسلم یہ زبردست مشکل چیز تم گئے پنہ جائے ختم مگر نبی صلی اللہ علیہ وسلم یل تم دود گلاس سوز ہے دیے گو فکر تر پیغمبر صبس تش فکر تورمت کہ اندر کن زبردست نئی دم نبی کریم صلی اللہ علیہ وسلم سوز تم کیا دود گلاس ہدیس مز اور یتھ تمو یہ روٹ تو تم لچ پتہ نسا نبی کریم اس ناراض گمت اور تم پتہ آئے تم بڑے خوشی سان. السلام علیکم ورحمۃ اللہ وبرکاتہ الحمد للہ وکفا والسلام علی عباده الذین اصطفا اما بعد تمام تعریف اللہ تعالیٰ ہس وحدہ لا شریکس یہ سون معبود برحق یمس پنہ فضل سیت احسان سیت کرم سیت نوازمت تس اسماء حسنہ صفات علیا اور درود سلام اسن پیغمبر رحمت صلی اللہ علیہ وسلم یم اللہ تعالیٰ سند آخری پیغمبر تہند آخری رسول چھ اللہ تعالیٰ ولین یت مجلس پنہ رحمت سیت پنہ مغفرت سیت پروردگار سانن بیمارن کر شفا جائز حاجت کر روا قرضس کر نخوت حسدن ہند حسد نش نجات ہر کن شر نش نجات ہر خیرس تو امیدوار آمین یا رب العالمین. یہ درس منعقد سپدن آز 18 اپریل 2024 بروز آتوار نماز مغرب پتہ نماز عشاس تام مرکزی جامعہ اہل حدیث واو سار رنگریٹ سری نگرس اندر یت مز کتاب پڑھن بلوغ المرام من ادلۃ الاحکام حافظ ابن حجر عسقلانی رحمۃ اللہ علیہ سن شہر آفاق کتاب کتاب و طہارہ اس پارن اور کتاب و طہارہ سے مشہور دہم باب اور اس کتاب و طہارک آخری باب واتن شتنا فکر امام ابن حجر عسقلانی رحمۃ اللہ علیہ کتاب و طہارہ سندر 10 باب دہم باب چھ باب الحیض اور آت بارس مز پڑ اس کے احادیث ونس تامت یم زن تقریباً 130 حدیث آئے اور الحمدللہ یہ حدیث مبارکن ہند وفر حصہ اس پور آج سے اس پارن حدیث نمبر 130 وعن ام عطیہ رضی اللہ تعالی عنہا قالت کنا لا نعد القدرۃ والصفرۃ بعد طهر الشيء رواه البخاري وابو داود واللفظ له. ام عطیہ رضی اللہ تعالی عنہا یہ انصار اندر اسم مدینہ منور کے روزن والے لوکو اندر اسم سی ام عطیہ
چھِ اَمے ناوٕ سۭتۍ مشہوٗر، اُمے عطیہ ناوٕ سۭتۍ، یعنی عطیہ سٕنٛز موج. نَتہٕ اوس أمِس ناو نُسَیبہ، أمِس اوس ناو نُسَیبہ بِنتِ حارِث، نُسَیبہ بِنتِ حارِث، نُسَیبہ بِنتِ کعب تہِ چھُ یِوان وَننہٕ. اور البتہ مشہوٗر ٲس یہِ کَمہِ ناوٕ سۭتۍ؟ اُمے عطیہ سۭتۍ. یہِ ٲس نبی صلی اللہ علیہ وسلم ہِنٛدِس زمانَس اَندَر مَستوٗراتَن ہِنٛدٮ۪ن اَکثر مسٲیِلَن وٲقف، اور ساروی کھۄتہٕ زیادٕ سرٛان دِنَس. ییٚلہِ کانٛہہ زٔنۍ ٲس، خاتوٗن ٲس مَران، یہِ چھِ آسان محلَس منٛز کانٛہہ خاتوٗن زِٹھِ آیہِ، سۄ چھِ گژھان، سۄ چھِ سرٛان دِوان، کَفَن دَفَن باقٕے چیٖز یِمَن چیٖزَن سۭتۍ آسان بَڑٕ أمِس دِلچَسپی. تہٕ یہِ ٲس اُمہِ عطیہ، یہِ ٲس سرٛان دِوان نبی صلی اللہ علیہ وسلم وقتہٕ، سرٛانہٕ گٔر ییٚمِس آز وَنان چھِ. اور یہِ ٲس داے تہِ، اگر کُنہِ جایہِ آسہِ ہا کُنہِ گَرَس منٛز اللہ تعالیٰ ہَن اولاد سوٗزمُت، أمسٕے ٲسۍ اَنان داے توٚن کَرنہٕ خٲطرٕ، تاکہِ یُتھ یہِ أمِس وِلادت ییٚمِس سَپدَن واجی آسہِ ہا خاتوٗنہِ، تٔمِس اَمہِ ساتَن خدمت کَرِ ہا، علاج کَرِ ہا. یِتھَے پٲٹھۍ اگر کانٛہہ بٮ۪مار ٲس آسان، کانٛہہ زٔنۍ یا کانٛہہ چیٖز دود اوس آسان، کینٛہہ اوس آسان، اُمہِ عطیہسٕے ٲسۍ اَنان. تہٕ یہِ ٲس اَمہِ اعتبار، اور اہل علمو چھُ بیان کوٚرمُت کہِ أمۍ سُنٛد حدیٖث ہسا چھُ، یُس زَن یہِ رِوایت چھِ کران حدیٖث غسلَس مُتعلق، سُہ ہسا چھِ اَصلٕچ حیثیت تھاوان. یِتھ پٲٹھۍ اَسہِ اَمہِ برونٛٹھ پوٚر، اِبنُ حجر رحمتہ اللہ علیہ چھِ ہر بابَس منٛز کانٛہہ حدیٖث اَنان یَتھ اَصٕل چھُ بَناوان بُنیاد، پَتہٕ چھِ اَنان تَتھ أنٛدۍ پٔکۍ باقٕے احادیٖث. اُمی عطیہ سُنٛد حدیٖث چھُ اَصلٕچ حیثیت تھاوان غسلہٕ کِس بارَس اَندَر. اُمی عطیہ رضی اللہ تعالیٰ عنہ چھِ فرماوان، کُن نا، یعنی أسۍ ٲسۍ نہٕ لا نعدو شُمارٕے کَران القدرتا کرٛہنیار و صفرتا زردیار بعد طہرِ پاک گژھنہٕ پتہٕ شیعا، کانٛہہ چیٖز ٲسۍ نہٕ أسۍ یہِ سَمجھان کینٛہہ. گوٚو یہِ چھِ کَران بیان کُن نا أسۍ آسہٕ نہٕ سَمجھان موتبر کینٛہہ، یعنی صحابَن ہِنٛزٕ خاتوٗن مومِن زَنہِ. کُنہ منٛز چھُ مُراد یعنی نِسا اُل مومِنیٖن، مومِنَن ہِنٛز زَنہِ آسہٕ نہٕ یہِ سَمجھان موتبر کِہیٖنۍ. کیٛاہ آسہٕ نہٕ موتبر؟ لا نعدو، أسۍ آسہٕ نہٕ کٕہٕنۍ چیٖز سَمجھان، یعنی لا نعدو شیئا، أسۍ آسہٕ نہٕ سَمجھان یہِ چھُنہٕ کانٛہہ چیٖزٕے، أسۍ آسہٕ نہٕ کانٛہہ موتبر سَمجھان یہِ کینٛہہ. کُس چیٖز؟ القدرتا، قُدرتا گوٚو سُہ خوٗن یُس وۄزُل آسہِ مگر یہِ آسہِ کرٛہنِرَس کُنَتھ مٲیِل، آسہِ وۄزُل مگر بظٲہِر آسہِ وۄزُل مگر یہِ آسہِ مٲیِل کُکُن، کرٛہنِیارَس کُن. وۄ صفرتا، بیٚیہِ زردیار، زردیار گوٚو سُہ خوٗن یُس یَتھ نہ یَتھ سفیدی کُن آسہِ مٲیِل، صفرتا گوٚو سُہ خوٗن، آسہِ دَراصل خوٗن قطرٕ مگر اَمیُک رنٛگ آسہِ سُہ آسہِ سفیدَس کُنَتھ زیادٕ مٲیِل، سُہ آسہِ نہٕ 100% کرٛہُن یا 100% وۄزُل یُتھ کینٛہہ، بلکہِ سُہ آسہِ سفیدَس کُن مٲیِل. بعد طہرِ، پاک گژھنہٕ پتہٕ، گوٚو اَمیُک مطلب گوٚو کہِ اَزواج مُطہرات یا صحابیات یِم مومِنَن ہِنٛز خاتوٗن آسہٕ، تِم آسہٕ نہٕ پاک گژھنہٕ پتہٕ اَتھ خوٗنَس اہمیت دِوان کِہیٖنۍ. یُس یہِ حدیٖث مُبارکہ چھُ، یہِ چھِ اَتھ بارَس اَندَر دٔلیٖل کہِ صحابیات کوٗتاہ آسہٕ پٲکی ہُنٛد تھاوان خیال. کیٛازِکہِ اَمہِ پٲکی ہُنٛد تعلُق چھُ نٮ۪مازِ سۭتۍ. اَتطہوٗر یُس زَن چھُ، طہارت یُس زَن چھُ، شطر الایمان، اور ایمان بوٗزوٗ تۄہہِ بعض اہل علمو ووٚن ایمان منٛز چھُ مُراد نٮ۪ماز، گوٚو پاک آسُن چھےٚ نٮ۪صٕف نٮ۪ماز. یِم کیٛازِ آسہٕ تھاوان اَمیُک یوٗت زیادٕ خیال؟ کیٛازِ اَمیُک تعلُق اوس کَتھ سۭتۍ؟ نٮ۪مازِ سۭتۍ، تاکہِ یُتھ نہٕ خۄدا نخواستہٕ نٮ۪ماز پٔرِتھ بٲطِل گژھِ، یا یُتھ نہٕ کانٛہہ اِنسان دَپہِ وَلہٕ زٔنۍ وَنہِ وَلہٕ بہٕ چھَس بٮ۪مار، مےٚ چھِنہٕ تامَتھ نٮ۪مازٕے پَرٕنۍ. اَکھ گوٚو اگر وٕنہِ اَسہِ پاک گژھنَے تیٚلہِ چھِ اہمیت، چاہے سُہ زردیار آسہِ ہا کرٛہنیار آسہِ ہا، اَتھ چھِ اہمیت، کیٛازِ یہِ چھِ وَنان بعد طہرِ، پاک گژھنہٕ پَتہٕ آسنَے سَمجھان یہِ چھُنہٕ کِہیٖنۍ. گوٚو اَتٮ۪نَس تُل کیٛاہ فِکرِ؟ پاک گژھنہٕ برونٛٹھ آس سَمجھان یہِ چھُ اہم معاملہٕ. سیدہ عایشہ صدیٖقہ رضی اللہ تعالیٰ عنہ سٕنٛدِس رِوایتَس منٛز چھُ آمُت، لا تعجلن حتی ترین القصۃ البیضاء،
تمس متعلق آمد کہ یم زن خاتون آس تم آس دورانی یہ عذر کا فم یا ام قسم سوزن حضرت عائشہ نش تات داغ لڑ تلز یہ وش پاہ گمچ کن کہین تاکہ ام موجوب اگر ات حالتس من نماز پڑھن سو گس نتل گسی یا گھن سمجھن اچھ فی الحال عذر اچھا نماز کی بلکہ تم آس کر تحقیق اما اشا پز پہ عذرس مز کن دوران عذر یل عائشہ صدیقہ نش تم یہ پان یہ دج سوزن یا یہ فم سوزن سک فرما لا تعجلنا حتى ترين القصة البيضاء جلد بازی مہ کرو احتیاط سے کم توت تام یوت تام نے یہ فام ہاتھ فیصد سفید آس کہاں داغ آس نا اتھ پیٹھ جلد بازی مہ کرو کی امی عطیش فرماؤن کرہنیار ازیان یا زردیار ازیان اس اس نہیں سمجھن کی بظاہر شباس ایمن دون روایتن مز پان میں ٹکراؤ مگر سیدہ عائشہ سن حدیث تعلق تھون دوران عذرس امی عطیہ سن حدیث تعلق تھون پاہ گسن پت ونس یم ساتن اک پھر یم ساتن خاتون پاہ گئی پت دوم دہ تریم دہ ژورم دہ اگر امس زردار باس یا اگر امس خون سہ آلائش باس یہ کہین یہ مجرہ کہین امی عطیہ فرماون اس آسن یہ مجرہ گنڈن کہ لا نعد القدرت والصفرت بعد الطهر پا گسن پت نس ات زردی یا ات کرہنیارس لا نعد شیئا یہ اس نس کہی سمجھن کان چیز سمجھن یعنی امیک اثر اس نے پیون عبادت اس پہ کہیں امیک اثر اس نے ام سید اس نے ثابت گسا عدم طہر کی طہارتس پہ اس نے امیک کا اثر پیون کہیں بلکہ پا گسن پت اگر زین یوت کا چیز وچا سس یوان معتبر سمجھن یہ پا البت چھ بعض اوقات آسن ورم کھسن موجوب بچہ دان ورم کھسن موجوب یا بیے کھا اندر بعض اوقات آسن اللہ تعالیٰ بچے رب العالمین تھین امو چیزو نش محفوظ کن سات کھا تیوت چیز آسن یا موجوب خون چھوان اندر آسن کھا معاملہ تیو اور اللہ تعالیٰ تھین محفوظ اکس خاتون متعلق رب کرنے شفائی کرنے پروردگارا اس چیز زار پار کرن شفائے کامل کرو سا شفائے عجل کرو سا گرکو کورس کم رچر سان کن ٹھاٹ باٹ بغیر شرعی طریقس پہ اکس رتس لڑکس ست نکاح سن شرعی علوم چھن تم پڑمت کی مگر دیندار لڑکس نماز گزار باریش یوت ریش امس ست کورس نکاح یت گوڑک بچہ اس تو ڈاکٹر وون تمے سات امن کہ امس اندر باسن امس ہسا سیس رات کھنڈ ات اندر سیس تو ما پی بروٹ کنت کن سات دمس بچس وز یا کن سات ما پی یہ رمو کر مگر ون اس بچہ پانچن شین رتن ہند گھنے اللہ تعالیٰ کر رحم تو ہمس لوگ جسم مز خون یہ اور یہ لیوکھمت تہ اہل علمو امچ علامت کیا ہیکہ ست امک وجوہات کیا ہیکن تو امو نی ڈاکٹرس نش اور تم وون کہ امس اندر اللہ تعالیٰ بچین انفیکشن پھیلومت بد دود نیومت الپل گو تم اخ وری یا ات آس پاس نبرمس کت تام ہسپتال اندر رات تس مے تہد اخ ذمہ وار آمت بڑ آہزری کر اللہ تعالیٰ ہس منگتو تم سند خطر تس گوس رب شفا کر پروردگارس منگو اللہ تعالیٰ کرنے شفائے کامل عطا شفائے عاجل عطا پروردگارا یہ دود یا بیے کھانا دود یم ساری چین مخلوق چین پید کرم پروردگارا وچک یمن پہ پور پور طاقت تھوان اور یم چیز ہیکن نہ ثے کن معاملس اندر بروہ گشت پروردگارا پن فضل کرم سیت کر سارنی بیمارن شفا امس بیمارس تہ کر شفا اس یت محلس مجھ ہمسائے گری مز محترم عبدالرشید صاحب اللہ تعالیٰ کرن تس تہ شفائے کامل عطا شفائے عاجل کرنس عطا امہ علاوہ تہ بیمار یمو وونمت بار بار شفا خطر دعا کر رب العالمین گرکن بیمارن گرن میں شفا ہسپتال کن بیمارن ہسپتالن اندر شفا
پروردگار زار پار شکر آفیت کر زیادہ آفیت کر زیادہ آفیت کر زیادہ والدین کر زی مغفرت رب رحمہما کما ربیانی صغیرہ اولادن کر زی حفاظت تم بنے زی اولاد صالح آمین یا رب العالمین یہ آمد کہ ازواج متحرات آس فرما انہیں امید یا فرماون اس نسا آسنی ہے مسلمان ہیں مومن ہیں زینے اس آسنا آت زردی یا آت کرنے آرس تہر پت کی سمجھ ہے کہ اس بعض اوقات اندر کا تیت معاملہ پیش یہ اللہ تعالیٰ سی پتہ کیا معاملہ پیش تو امہ پہ بعض اوقات خون کان چیز امیک اس اثر کہیں مگر یہ کار تہر پت بعد تہر یہ لفظ بار بار یاد پاو اگر یہ دوران عذر اس تیل اہمیت حامل تیل حیض اگر یہ بعد تہر اس تیل کہیں چیز رواہ البخاری و ابو داود یہ سا کر امام بخاری روایت بے ابو داود و لفظ له الفاظ ش ابو داود یعنی جس لفظ شیم ش ابو داود وعن انس رضی اللہ تعالی عنہ انس رضی اللہ تعالی عنہ اس نے روایت ان اليهود كانوا اذا حاضت المرأة فيهم لم يؤكلوها یہودن ہز حالت اسی نہ انس رضی اللہ تعالیٰ مدینہ کو روزن وول یہود اس کت بسن مدینہ منور اس میں یہود اس نے مکہ شریف اس میں بسن یہود اس بسن مدینہ منور اس میں ام کیا جیسے ہم مدینہ بسنے یمن اس عقید یمن اس پنن کتابن مز اخ آخری رسول چھ ین وول تو یم اس تمس علاق علاق گام گام شہر شہر چھانڈن اہزن کتابن منظور سے سوئی سر زمین اس پر تدیسن خضر کل تدیس سر سبزی شادے بھی تدیسن ناد لہذا ان قسم گیم تی علاقہ اس تی من جائن گئی یہود تی بیسے گوڑی تھی دو بک اسیمز اسیمز ہی مگر پاتو شو حسد کیا شکرنا من ایکس انسان اس استغفر اللہ تاوی گیسن کنشن حسد یون کی حسد چو ایکس انسان اس اتو چھلنا من جنت نیش پانس اس ہمیس کیا گیس ہمیس حسد کیا ممکن تمس وا تھوڑا تکلیف آخر کڑس اللہ تعالیٰ تمہیں من یمن یوت حسد یہود تو عرب پان میں پتر بہار یہود اسحاق علیہ السلام اولاد اور یم عرب اسماعیل علیہ السلام اولاد امو ون دبک یہودو یتھے پیغمبر صاحب نبی صلی اللہ علیہ وسلم اسماعیل علیہ السلام نے اولاد مز اور مدینہ منور یم عرب اس خالص یم زن یمن پیٹھ آمت اس تو خزرے اسماعیل علیہ السلام نے اولاد مز تمو یتھے ایمان اور نبی کریم صلی اللہ علیہ وسلم پہ یہود مونے حسد موجود حالانکہ آز تام اللہ تعالیٰ سری پیغمبر تمو سوز میں وہ کیا فرق ہے اخ پیغمبر سوز اللہ تعالیٰ یمو مز اسماعیل علیہ السلام نے اولاد مز مگر اللہ تعالیٰ فرمان امن متعلق حسد من عند انفسهم امن اس اصلی حسد نبی کریم صلی اللہ علیہ وسلم پتر حسد بڑ مشہور آس اللہ تعالیٰ تھین ام کے شر نش محفوظ لہذا حسد کورک ایمان انکھ نبی کریم صلی اللہ علیہ وسلم ابو جہل سن حسد استغفر اللہ تم آسو سو چیز بوز بود تم گسی ثیر اگر بہ سو واقعہ ونا ٹھیک مے دپ چھنہ بعض اوقات چھ انسان یل نبی صلی اللہ علیہ وسلم نبوت دعویٰ کور ونیس مختلف لوک یون تم بوزن پیغمبر صاحب نش مکہ مکرم لوکے زبردست کرن اخ اعتراض بڑھ چڑھ کر اک دہ آو ابو جہلس دماغ مز تم دپ چھنا سلب بہ گس آز بہ بوز راتھ کیت پیغمبر صاحب نش قرآن دوم طرفہ ابو سفیان یہ تہ اس اکس محلس مز بسان امس آس ذہنس مز چھنا سلح آز امس عیز مخالفت کرن آخر وچھا بہ یہ کیا ونان آز بوزا بہ تہ راتھ کیت ژور ژور دہلی بوڑھان دہلی اسم بڑ سردار یمن تام اس اتک سورے کھڑ پینچل باقی چیز دہلی بوڑھان نہ کی اخنس بن شریک اس بیس محلس مز بسان تمس تہ آو یہ خیال یم آئے یم بوزان راتھ کیت نبی صلی اللہ علیہ وسلم کر تلاوت خانہ کعبس نش یا کتنس پورک زور زور قرآن یم بوز وہ یتھے یم صبح مال پھلنے وز سہرس گھر دعوت یم ویت اکی جائے تروتس پہ بیک وقت ترین وی اے ون سا کتہ اس بیاکھ ون دت ون کتہ اس بیاکھ ون گڈ ون سی کتہ اس بہرحال گئی من ملامت ولامت دبک ہے ون کے ون اش پائی اس کتہ اس تا
تو مگر دوبک یہ کات گیس نے نیبر نیرے کورو پانوے لفظ دو من کرو احد پائمان دوبار ایمونے اگر یہ کہ لکٹن لکٹن لڑکن پتا لے جیم اس رکاون چک امیس نشینس تیم تراون پت ایسے کہ گئی گا یل شام بود اخنس بیل شریف شگر دوخا دیتا امیسا ذہن اس میں ستا اشکور لفظ وائیں گا سونے ہمان دور کیا چی پتا یہ گو دمون وال با گا ساز بوز بی چنانچه مشهور کشور دبان کشور دو بخشان نفرن یه تماست رو دو دو نوٹ نوٹ یک دو بطرا آب نوٹ ات کت نیر نون میونی نوٹ یه لسوم انتهان تو لک تاجو سار بی آب تو مود که از تاجو سار بی یی سوچ مود ابو سفیان تی شی سوچن دبان بگاسه همان دون که چی پاتا ابو جهلان دو میتوان تی من صبح روب کرد بگاس پان تی من که چی پاتا یگس شیم دوی می روز تی بودن یل سهر سریش من گرداوان این پی بی بونت ایک سک بچی ایت رو ایت رو ایتیس پی کو رکھ من اوڈیر لان تان ملامت ولامت دو بک نسا گفت سن پیز نه تری می ده شامن گئیم بی ایت پیٹ برا آخ چود بن ہوئی نی بی آخ چود بن ہوئی نی بی آخ چود بن باجت این وی ترین وی یل یم پا تری می ده شبن اس ترو ایتیس پیٹ سمکھے این دو کوریمو تاکیدی طور تمام بوتن ہند قسم یت کن کیا اوز قسم تھا انہ خدر تی انیمو دو بک وائن یمو نے اخنس بن شریف کو تھوڑا بڑای پا ہمت این تو شبن اس لوڑ ہے نیشو دکھراون دکھراون گیا سن کوت ابو سفیان اس گیا الیکس الیکس ہوئی سب بگیرہ ٹھیک پوٹی اس وہاں زیادہ تو بسی رات کت کیا بوزت سے ترہ دو گئی سے آز بوزن ون سے کیا شفان لات مولی ابو سفیان اس دونے ستا میں کیا بوز تیچے پانس پتا یہ میں ام صاحب اس نش بوز نسپا طور میں فکر ہے نسپا چی میں پتا ہی کیا شوانا مگر نسپا آنے میں تی سمجھ یا وانا اس پر دونس نسپا چوتی یہ اس پتا ہے نسپا وانے امتی یہ نوش مگر کہتی اس بر کتا چھنے اخنس بن شریک اوتس دونس تاسون چون قسم یہندس دست مبارک اس میں میون زوچ یہ چھ وانن چھک سوئے حالت چھ میت میت چھی باس نسپا چھی وانن تی یہ اس چھ وانن یعنی مطلب رچ کامی باقی چیز یہ قرآن اس میں عدل انصاف انسانیت ذکر تو نسپا چھتی یہ میں باسن چھ یہ اس نے سے آج تام پتا یم چھ مشور کرن یم چھ تیاری کرن اس نہ ایمان نبی کریم صلی اللہ علیہ وسلم تو وچھ مسئلہ کیا یم کیا یم کت کر یم چھ کرن تیاری اس نہ ایمان نبی کریم صلی اللہ علیہ وسلم ام پدرا اخنس بن شریک دونس بگسما ابو جہل اس نش ووت ووت الیکس الیک تو شو استی پٹ خوش پٹ چا یا قہوہ تم نے سے کیا بوز رات تے بوزن سوت تم نے سے کیا بوز رات یہ چا بوز تم نے بوز اس اس سون قبیل تو یہود قبیل اس اس دن میں پان میں ایک شخص مان مان کر تم نے یمو لوگ حاجن تریش چانا میں استل حاجن تریش چانا اس دب اس دمن یمن ات کریڈٹ اس مز بوڑ گس نے سقو فسقینا حملو فحملنا یمو تھے حاجن سواری یعنی یہ میسر است تھے یہ پٹ کام نے اس تو ریلوے اس پٹ جس تی اوڑو جوڑو کی ات اس فری باس سروس رنگ رہتا ہم درس استان ہے کو نہ ونی فلن جے اس ات پٹ اس دمنس یمو تھے سوار یمو تھے سوار دبکے یس اوڑ یوڑ دور دراز پٹی فلن جے اس سون اونٹ ہاتھ مسل کھچ سا اونٹن وے تے سب مفت کھانے کا یا یوڑ گس واپس کا سوار اس تے کی فلن جائے تام تراون اس پنی سواری پہ دمنس یل یمو کر اس تے کو دمنس ہر چیز اس مس کرے مان مان یتس کال اس اس اکی یہ پچھندن تمن دون داندن برابر بنی حتا کو نہ کفر سے رہا یہ پٹ چھتے پتا تو شو وش تات چھ آگ دان کڑھ ہے تھاک بیاگ دیس نہ کڑنے سشن زہ شو داسن تات چھ آسن دویو مت اخ ضروری بوٹ پھکا خدا بن چھ بوئی گسن مان نہ خدا بن چھ بوئی گسن مان بہارا دمنا سے حالت اس یس یم اس پکر اخ قدم اس اس پکن تم خود بیاگ قدم دمنا ہتا کہ وقت ووت یہ ایمود اسمو چھ نبی دوپنس اللہ تعالیٰ سن قسم یہ پوز ون مگر اس مزہ ہیکو یہ دعوی کر دس لہٰذا یوتام بہ زند کن صورتس پہ نہ ان بس پہ ایمان نہ کر بس تصدیق نہ مان بہ سز کت زا اخنس بن شریکس تو فکرے یہ قبیلہ حسد
دبان اخنس بن شریکن سن أمس سن پیالہ ویالہ ابو جہل ہیت أتی ترٲیِتھ ژادر دِژن ژنڈ وُتھ تہٕ درٛاو دوٚپُن نہ اَتھ منٛز ہیٚکہٕ نہٕ بہٕ ؤنِتھ یہِ چھُ قبیٖلہٕ حسد نَتہٕ اوس اخنس بن شریک کوٗشِش کران کیاہ ابو سفیان تہِ سمجایو أمۍ باقٕے چیٖز تہِ ابو جہل تہِ اگر نرم گژھِ ہا تھوڑا مُمکِن چھُ یِمن ہن ایمان اَتہِ گژھِ ہا بدل ماحول ابو جہلٕے اوس ساروی کھۄتہٕ زیادٕ علم تُلِتھ کٔمِس خلاف نبی کریم صلی اللہ علیہ وسلم مگر یہِ اوس کَتھ بُنیادَس پٮ۪ٹھ حسدٕ کِس بُنیادَس پٮ۪ٹھ یہوٗد ٲسۍ مدیٖنَس منٛز یہِ پیٚو یہوٗدَن پٮ۪ٹھ وَنُن مکہ شریٖفَس منٛز ٲسۍ نہٕ یہوٗد مگر یہوٗد ٲسۍ مدیٖنے مُنورَس منٛز حسدٕ کِس بُنیادَس پٮ۪ٹھ ہیوٚک نہٕ یِمو پیغمبر صٲبَس پٮ۪ٹھ ایمان أنِتھ کِہیٖنۍ یِم یہوٗد کیٛاہ ٲسۍ کَران انس بن مالک کَران بیان انل یہوٗدا کانوٗ اِزا حاضت المرأت فیہم لم یؤاکلوها یہوٗدَن ہِنٛز حالت ٲس یہِ ییٚلہِ تِمو منٛز کُنہِ ساتہٕ کٲنٛسہِ خاتوٗنہِ آسہِ ہا یہِ رٮ۪تُک عُذُر تٔمِس ٲسۍ نہٕ دِوان پانَس سۭتۍ کھٮ۪نہٕ چٮ۪نہٕ کینٛہہ تٔمِس ٲسۍ پنٛنہِ گَرٕ منٛز نٮ۪بر کَڑان بلکہِ چھِ آمُت کینٛژاہ رِوایاتَن اَندَر تٔمِس خٲطرٕ اوس یِوان نٮ۪برٕ کٔنۍ شَڈٕ بَناونہٕ یہِ آسہِ ہا آسان برونٛٹھٕے بَنٲیِتھ شَڈٕ یِتھ پٲٹھۍ ہوٗنِس ووٗنِس خٲطرٕ چھُ آسان نٮ۪بر کُنَتھ شَڈٕ ہیوٗ بَنٲیِتھ ییٚلہِ خاتوٗن یہِ تکلیٖف آسہِ ہا تٔمِس ٲسۍ تھاوان تٔتھۍ منٛز تٔمۍ سُنٛد پیالہٕ اوس آسان الگ بانہٕ اوس آسان الگ تٔمِس دِہا نہٕ اَندَر اَژنہٕ تٔمِس تہِ ہیٚکہِ ہا نہٕ تور گٔژھِتھ کانٛہہ سخت نفرت تہٕ سخت ظُلُم اوس أمِس پٮ۪ٹھ گژھان کَتھ دوران اَتھ حالاتَس دوران لم یؤاکلوها فقال النبی صلی اللہ علیہ وسلم پیغمبر کریمو فرمو اصنعوا کل شیء الا النکاح أمِس خاتوٗن سۭتۍ کٔرِو سٲری معاملات کھٮ۪ن چٮ۪ن یِکوٹ روزُن یِکوٹ وۄتھُن بِہُن سِواے نہٕ جِنسی تعلُقات قۄرانِ مجیٖد اعتبار تہِ چھِ جِنسی تعلُقات اَتھ حالتَس دوران مُنعقد کَرٕنۍ حرام یسألونک عن المحیض قل هو اذى پرٛژھن حظ چھِ یِم تکلیٖفَس دوران تعلُق قٲیِم کَرنَس مُتعلِق فرمٲیِو یہِ چھِ بٮ۪مارِ ہُنٛد بٲیِس دادیُک بٲیِس فاعتزل النساء فی المحیض اور اَتھ حالتَس اَندَر روٗزِو پنٛنیو گَرٕ واجنیو نِش دوٗر بعض ڈاکٹرو چھُ ووٚنمُت اگر اَتھ حالتَس منٛز گَرٕ واجنہِ نِش اِنسان گژھِ تعلُق قٲیِم کَرِ اللہ تعالیٰ بَچٲیِن مَستوٗرات گٔے مَستوٗراتٕے مَردَس ہیٚکہِ روب کٔرِ رحم کینسَر گٔژھِتھ روب تھٲیِن تَمہِ نِش محفوٗظ گوٚو اَتٮ۪ن چھِ تَران فِکرِ کہِ نبی کریٖم صلی اللہ علیہ وسلم کوٗتاہ زیادٕ چھِ ٲسۍمٕتۍ مُسلمانَن ہِنٛدۍ موٗمِنَن ہِنٛدۍ خٲر خاہ بِل موٗمِنِن رعوٗف الرحیٖم وما ارسلناک الا رحمتن للعالمین اَکھ چھِ یہِ کہِ خاتوٗنہِ دِتُکھ عزت احترام اِسنا اُکُل شے سٲری تعلُقات ٹھیٖک پٲٹھۍ أمِس آسَن یِم ایام یہِ ہیٚکہِ توتہِ فَنٛگشَنَن منٛز شِرکت کٔرِتھ نِشانہِ پٮ۪ٹھ خاندرَس پٮ۪ٹھ سالَس پٮ۪ٹھ کانٛہہ چیٖز یی نہٕ دُت کَرنہٕ کینٛہہ أمِس آسَن یِم ایام یہِ ہیٚکہِ توتہِ گَرِکٮ۪ن بٲژَن سۭتۍ ؤتھِتھ بِہِتھ چہل پَہل خوشی آسہِ أہٕنٛزِ زِندگی اَندَر اور دوٚیمہِ طرفہٕ یِمو چیٖزو سۭتۍ بٮ۪مٲرۍ لَگنُک خطرٕ چھُ تَمہِ نِش کٔرِتھ پَتھ فرمُکھ اِلا نِکاح صرف گژھِ نہٕ أمِس سۭتۍ جِنسی تعلُق قٲیِم گژھُن کِہیٖنۍ اور اَمہِ تَل چھِ تَران فِکرِ نبی صلی اللہ علیہ وسلمو کِتھ پٲٹھۍ کٔر یہوٗدَن ہِنٛز مُخالفت اَتٮ۪ن أکِس رِوایتَس اَندَر چھُ آمُت ییٚلہِ یہوٗدٕ بوٗز پیغمبر صٲبو فرمٲیِتھ تِمو کوٚر اَتھ پٮ۪ٹھ بَڑٕ احتجاج تِمو تُل اَتھ پٮ۪ٹھ بَڑٕ شور پیغمبر صٲبَس آیہِ دوٚپمَس ہے تُہۍ چھُو ہر چیٖزَس منٛز اَسہِ مُخالفت کَران اَسہِ اوس یہِ اَکھ روٗل اَکھ کوٚڑمُت ظٲہِر کَتھ چھِ تِمَن آسہِ نہ پنٛنیو مَستوٗراتو گَرِ جاڑ وٲلۍمٕتۍ اَتھ پٮ۪ٹھ وٕچھِو مُسلمان تِم کوٗتاہ رُت تعلُق چھِ کَران مَستوٗراتَس سۭتۍ قٲیِم اور یُس نہٕ ظُلُم یہِ اوس بدتریٖن ظُلُم اللہ تعالیٰ کٔرِن رحم تۄہہِ چھا پَتہ مَستوٗرات ییٚلہِ یہِ تکلیٖف آسہِ خاص کَر یُتھ یہِ شروٗع گژھِ تِمَن دۄہَن چھِ یہِ آسان زَبردست اَمِچ نہ اَمِچ ڈِپرٛٮ۪شَنٕچ شِکار اور تیز مِزاج ہٮ۪کَن گٔژھِتھ اور اَتھ منٛز چھِ أمۍ سٕنٛز حالت آسان بَدَل اَتھ منٛز چھِ ساروی کھۄتہٕ زیادٕ یہِ محتاج آسان کہِ أمِس سۭتۍ یی رحم کَرنہٕ أمِس سۭتۍ یی شفقت کَرنہٕ اَتھ منٛز چھِ زیادٕ ضروٗرت آسان کہِ أمِس اَنہِ نَفر چاے برونٛٹھ کُن أمِس أمۍ سٕنٛدِ بَدلہٕ رَنہِ بَتہٕ گَرِ
أمس بدل كاري كامي صورت بس ول آز دم دون فش پاني ول آز كار بو فلن چيز پاني آز كار بو فلن چيز أمس سات چه أمس زبردست آسان اتس رفيق سن زورت أمس سات اس أمس يهود لاح دت كارن ثوا نبر علي عزو بالله يوز بدترين وكانش يهود نصارى دنيا سمانن فمينيزم كس ناوس پر بس دمو مستوراتن آزيدي اگر حقیقت اس میں مستوراتن ہن حقوق کس بیان کے تم کے رسول اللہ صلی اللہ علیہ وسلم ونکہ نشی میں مستوراتن دوخ دن تیسا دیمو آزیدی تو دیمو نوکری تو دیمو حچیز تو اصلی کڑے کم تامی آرام مز تامی اطمینان مز آمن مز کھینچ کر یتمز ام رسول اللہ صلی اللہ علیہ وسلم تھائی مز آس ام کڑے کھینچ کر تامی مز اور نتیجتن ام بنے ونے رب کر رحم تخت مشک دوس تھکاوٹ باقی چیز کم نوکری فلن فستن ہو یہ پت خاندار سن حقوق پت باقی مسائل تے پت شڑے نہیں تے حقوق نتیجتن یم آئے ات سیر سیمز ممکن چی کینسس کالس باہر سیمن کی اشتان خطر بہتر مگر علا کل حال مستورات خطر شنی تی ووت روت کہ یم آئے کھینچ نہ یم آئے امسی تین کیا یم آئے روند نہ امسی تخت مشک بنا نہ امسی آت برعکس یوزر مستورات ہن کنسپٹ شو اسلام اس من اچھو مرد کر محنت مشقت تکلیف کر برداشت رو تاف کر برداشت مگر زین کمائی ان پت کر کس حوال پت کر گھر واجنے حوال پت کھانا چانا گھر کن بچا خاص کر خواتین آس تو اللہ تعالیٰ دین ایسے یمن خواتین سیت رت سلو کر توفیق کشیر مز تو اس واریہس کالس تم یہ چیز یون کرنا نوشن پہ اس بڑے ظلم یون کرنا بے خبری اس اور اتے آس رب کر رحم بعض گھرن اندر اتے آس یون مستورات دت کرنا یمن ایامن مز بڑ اس یمن یون کرنا نفرت یمن ایامن مز حالانکہ تو وچھو رسول اللہ صلی اللہ علیہ وسلم تہند حدیث مبارک چھو سیدہ عائشہ سند روایت سوئی ایس بونٹ کنا تھوڑا سا پیغمبر کریم جو تسلی عائشہ صدیقہ فرموس ان ھذا شیء قد كتبه الله على بنات آدم اور امام بخاری رحمت اللہ علیہ چھ کتاب الحیض فرموس یہ سو چیز جس اللہ تعالیٰ آدم سنزن بچین لکھمت یعنی آتما چھنے امیز بچی پانس کا خطا یا عیب کی یہ اللہ تعالیٰ نے امس لکھمت بلکہ امسون کمال اتمس اگر یہ امنش محروم روز تلچی امسون نقص تلچی امس ڈاکٹرن گس ہے یہ امس سچ خبر کیا نقص خبر کا کیا دود اندر کیا امس نہ وقت اس پہ یہ ایام یون امسون کمال چھو اتمس انسانیت بقا چھو اتمس مگر مستورات نس یون اتم نفرت کرنے یم گسان نہ پیالس ات لاگ یم گسان پت بعض ایامن مز خبر تو ایسے پتہ کن بعض ایامن مز اس سینس کلچرس مز اخ پھرن اخ یون سو لاگ نہ مستورات تم پھرن سوت اس فکر ترن یہ شاہ پاک کن سو چھن تے پتہ کی پھرن اخ کو سو آسن مستورات تیل پھرن ایسے سو لگت یوستنن فکر اس پاک پتہ اگر پوس وس یہ ہے یا کہاں یہ ہے پتہ اگر مستور ہے سو پھیرن ایسا لگت تو پت سو سون رہنے ہیں بات رہنے ہیں امس نے کہیں ونان اگر سو پھیرن ایسا لگت کہیں پتہ اگر بات سون رہنے ہیں سو اس نے کھاو نہیں زبردست اس گھر میں گسا ام قسم میں سے لہذا سو جہالت کر اللہ تعالیٰ دور وہ ام سات احادیث بوجھ علم بہار آو تمن دہن تمن گھر میں علم اس تمن گھر میں اس نے یہ چیز کہیں وہ ام ساتن سو چیز دور گو الحمدللہ آج سے اس وچن آج شن مستورات سے سو چیز یون ورتاو نے کی لہذا نبی کریم صلی اللہ علیہ وسلم تم فرمو اسنا کل شی یہود آج تم کر اعتراض ہے تو شو اس ہر چیز اس میں مخالفت کرن تو تل نو اس گھر لڑے یوڑا صحابی ز رسول اللہ صلی اللہ علیہ وسلم عرض کرو چھنا زی صلاح کہ یمن یہودن ہز کرو تیس مخالفت کہ تو دی اجازت یمن ایامن مز تعلقات قائم کرنس تے مگر نبی کریم صلی اللہ علیہ وسلم مون نہیں مشور کہ بلکہ شامت روایت اس اندر نبی صلی اللہ علیہ وسلم گو ام سیتن گس تم کے غضب نار ہمن دون صحابین گو خادش پن نجے اس مگے نبی صلی اللہ علیہ وسلم ناراض تم درا تم دو اس کیس کر یس کا تم درا چھپ کے رت گار
وہیں آسان تم پریشان پشیمان وہیں کم بچیمو پیغمبر صبر اس کیس کر جس کا خبر گناہ ما گو عمل ما گئی زائی اللہ تعالیٰ ما گو ناراض رسول اللہ صلی اللہ علیہ وسلم گئی ناراض کھوچن آسان تم اس وائد پکن اوڑس کشتان نفر پکن تو بس کھوتا تم نے کہ اسم دود گلا سنیما نبی صلی اللہ علیہ وسلم سہی جی یہ دود گلا سا پیغمبر صبر نشان نہیں تم روٹی دود گلا سا فرمو یہ دود سوزو امنی دون نفر گار یہ میں مجلس میں نہیں یہ نادم گس پت کن تھی یل تمو دود دود وو تمن کیا حظ کیو تھا یہ سوزو رسول اللہ صلی اللہ علیہ وسلم ہدیہ تم ائے توڑ بڑ خوش گیس تم ان طور فکر نہ اس گین رسول اللہ صلی اللہ علیہ وسلم ناراض نت گے تم اندر کین دم پھٹ وے کیا بے اگر اس نبی صلی اللہ علیہ وسلم ناراض گئے و اتمز اس اللہ تعالی سن قہر تل نعوذ باللہ ما چھ سہل کا کس انسان اس گسے الیاذ باللہ غضب نہ کر رسول اللہ صلی اللہ علیہ وسلم یہ زبردست مشکل چیز تم گئے پنی جائے ختم مگر نبی صلی اللہ علیہ وسلم یل تم دود گلا سوس ہے دیے گو فکر اس طرح پیغمبر سبس تش فکر تورمت کہ یم یم چھ اندر کی نہ زبردست نہ دیم نبی کریم صلی اللہ علیہ وسلم سوس تمن کیا دود گلا اس ہے دیے اسمس اور جس تم یہ روٹ تو تمن لش پتا نسا نبی کریم چھ نس ناراض گمت اور تم پتہ ائی تم بڑا خوشی سان اسنا کل شی الا النکاح رواه مسلم وعن عائشة رضی اللہ تعالی عنہ قالت كان رسول الله صلى الله عليه وسلم يأمرني فأتزر فيباشرني وأنا حائض متفق عليه عائشة صدیقة فرمان رضي الله تعالى عنها رسول الله صلى الله عليه وسلم اسمه حكم ديوان امن اياما اندر اور برسس پانی جسمس بیت لباس والا دج والا لباس والا فيباشرني تم پت اس رسول اللہ صلی اللہ علیہ وسلم آرام فرماون میز سیتھن وانا حائز آت حالتس اندر کہ میوسی عذر آسر گو ساری خود زاد پاک تا عظیم اطہر الناس اطہر جسم جسم مبارک رسول اللہ صلی اللہ علیہ وسلم پت عائشہ صدیقہ سیم ایام آسر پت نبی کریم صلی اللہ علیہ وسلم تمن سیتھ آرام تراوے یہ ام چیز دلیل کہ اس یہ حائز ہے ام سن باقی جسم چھ پاک کیا دنیا اس مز ساری کو زیادہ اطہر ساری کو زیادہ پاک پاکیز نبی رحمت صلی اللہ علیہ وسلم اگر حائز خاتون ہند جسمس من باقی یوز جسم چھو کان اپے کی ہند انصر آسہا رسول اللہ صلی اللہ علیہ وسلم روزن گھڑ امش دور چھے کس روایتس میں آمد ام سے دس فکر تری حدیث مبارک نبی کریم صلی اللہ علیہ وسلم فرما ایک دا سیدہ عائشہ اعتکافس دوران تم اس اعتکافس فرما سے عائشہ ہوتن اس ٹوت یا کانچ چیز پالو یہ پلنا یوں تم کو عرض بادشاہ حالت ہے اس میں فرمے اس سے حیزک ماؤز ما چھ سے اتھس مس کانچ چیز اتھس مس لڑ سے دبکے پلنا یہ چیز تم تول پلنون اور نبی صلی اللہ علیہ وسلم کر قبول امی حدیث مبارک تل یمی حدیث مبارک تل امو تل شطرہ فکرے کہ امس خاتون ہن باقی جسم چھو پاک اگر یہ باتر راننے ویز وائی چھائلی تاہ چھن پروائی کی اگر یہ باتر رائنی تاہ چھن پروائی اگر یہ بات شیر تاہ چھن پروائی امس وانا گیارس میں سے بوچھ چھالنے درو چھوائی تمرس بوچھال نے کھیت سے کھیت اور ام پت ہما سے شیطانی کام پان کرن کھتا کھارن ہمیس تمرس ایس پر ناز دوس ایک تی نماز یل بوچھال نے کھو تیم آسا پان گون ہس میں ملویس مگر کھتا کمیس کھارن کھتا کھارن بیس گو ایتین سور ام حدیث مبارک تل فکری امیس خاتون ہن باقی جسم یزن چو سچو پا تا چون کان پروائے اگر یہ بانس اتلائے گلاس پلنائے تریش تلے یا امسون جسم امسون اس خاندار سے ٹاچ کرے اچھن کا حد یہ شپاک اچھن کہیں پروائے وعن ابن عباس رضی اللہ تعالی عنہما عن رسول اللہ صلی اللہ علیہ وسلم فی اللذی یأتی امرأته وہی حائض ابن عباس رضی اللہ تعالیٰ عنہما روایت کرن رسول اللہ صلی اللہ علیہ وسلم نے تیمو سے فرمو تمہیں شخص متعلق
یس پنہ گھر واجن سی تعلقات قائم کر ات حالت اندر کہ یم سات تمس یم ایام آسن چلن قال یتصدق بدینار او بنصف دینار فرمو کہ امس صدق کرن اخ دینار یا اوڑ دینار رواہ الخمسہ یہ کور پانچو صاحب سنن و روایت یعنی مسند احمد ابو داؤد ترمذی نسائی ابن ماجہ وصححه الحاکم وابن القطان امام حاکم تو ابن القطان صحیح قرار ورجح غیرهما وقفه دبا امن دون بغیر یم باقی اہل علم چھ باقی محدثین چھ یعنی حاکم ابن القطانس بغیر تمو راجح قرار کہ انسا چھ پیغمبر صبن فرمان کہ یہ عبداللہ ابن عباس سن فتویٰ یہ ہسا موقوف یہ کمس پہ موقوف ابن عباس پہ یعنی یہ تم سن فتویٰ کہ یم سات تمس کس تام صاحبہ دس اگر کس شخص پن خاتون ست دوران ایام یم ایام تعلق قائم کر تمس کیا کفار یا تمس کیا سزا جرمان دس یا تصدق بدینار او بے نصف دینار ات روایت متعلق اہل علم بڑ اختلاف یہ موقوف یہ موصول یا مرفوع کن کہین تو علی کل حال البت ام سی یہ مسئلہ ثابت گسان کہ اگر خدا نخواست کن سات کنسی زندگی مز یوت چیز گو امس کفار یہ زن کہ بعض اہل علم ووت نسا ات کفار کہین یہ کبیرہ گنہ حرام اور ات توب بی تھر مز روزن عمری مے گوا توب قبول کن کہین بلکہ بعض اہل علم بیان کورمت کہ یہ اکس حدیثس اندر اس ہسا کاہنس گو یا اس ہسا جادوگرس نش گو اس ہسا ات وچن ولس نش گو پتہ کرن تمس تصدیق دوپن یہ پوز ون یہ ام وون بیس ات حالت اندر پنہ گھر واجن نزدیک گو ان سارے متعلق فرمو پیغمبر صبو ام ہسا کور کفر گو اتنس تران فکر کہ یہ بوڑھ گن یہ سہل معاملہ کہ اللہ تعالیٰ تھی امن نشن محفوظ وعن ابي سعيد الخدري رضي الله تعالى عنه قال قال رسول الله صلى الله عليه وسلم ابو سعيد الخدري كرم بيان رضي الله تعالى عنه قال قال رسول الله صلى الله عليه وسلم فرمان فرمو رسول الله صلى الله عليه وسلم اليس اذا حاضت المراه لم تصلي ولم تصم فرمو کیا یہ چھنا صحیح کہ یعنی یہ خاتون امن ایامن مز آسن نہ نماز پرن نہ روز تھو متفق علیہ فی حدیث طویل دبر بخاری مسلم روایت اور یہ حدیث واریہ زیوٹ چونکہ اوتھ تامت بوز اس ات مسلس من مختلف صورت مختلف احکام اوتام بوزن کہ یہ زن یہ ام قسم خاتون اس ام سن باقی جسم چھ پاک صاف ات چھ کانہ پرواے وے آئی شرعی احکام بدل کہ یلی کس خاتون یم ایام شروع گسن عبادت مز کیا کیا گسہ مس معاف اور کیا گسس نہ معاف کہ اکھ زوٹھ حدیث نبی صلی اللہ علیہ وسلم تم گئی عیز ہندس موقع پہ غالباً عیز ہند موقع بلال رضی اللہ تعالیٰ عنہ نیوک پانس سیت مستوراتن مز کورک خطاب مستوراتن مز کورک خطاب ام پت فرموک اے مستوراتو صدق کریو خیرات کریو ابارک تیر فرموک میں وشم تو ساری کو زیاد جہنم اس مز خاتون چھ زیاد جہنم اس تمو کور عرض تحت کیا وجہ یعنی تم کور ام موجب تمو کور نہ اعتراض اس کیا چھ زیاد یہ مگر اس سے ناانصافی نہ نہ تمو پرس تاکہ یہ تم امو چیز نش پات روزا پیغمبر صبح فرمک تو خاندار سے نافرمانی کران تو کت کت پہ لان تان کران تو اگر عمر خاندار تو احسان کرو اک دو گو معمولی ہور بن دس ہے مے وچ یت گھرس مز زخر یہ تو اس نے زہ آرام یہ تو اس دو ہے یہ فاٹن وا تم مختلف کت من کھات نبی صلی اللہ علیہ وسلم فرما ام موجب شو تو جہنم اس میں زیاد لہذا صدق کرے اور فرمائے مے چھن آج تام وشمت کا یہ اس توہی ہش آسی نصف دین نصف عقل تو مگر یو ساری کو اصل دیندار نفر تو عقل وول نفر آسن سوچوان تے نائے والن ات پر کوتا تے استن کامل عقل وول انسان تو شو تم سس عقل چھینن تو شو سو بی عقل بناون فورا
حالانکہ پانس چھتا عقل کام یمو کور عرض اے نبی صلی اللہ علیہ وسلم قال کیا فرمو حدیث مبارک ہے اذهب بلب الرجل من کن من سوچ تائمس تائی برابر کا یوزن تہن پٹھ اسا اڑی دین اڑی عقل مگر ساری کھت عقل مند چھن تے جلدی نائی والا جلدی بے عقل ات مچھ تے بڑ کامیاب گس یمو کور عرض وما نقصان دینی ہوا عقل ہے اے نبی صلی اللہ علیہ وسلم سن دین یہ عقل چھ اڑی سون دین چھ اڑی اہم صورت کیا یہ کت پٹھ پیغمبر صاحب فرمو کیا یہ چھنا کہ ایکس مرد مقابل چھ یعنی دون زنین ہز گواہی چھ ایکس مرد برابر عرض کر رہا قال الیس شہادت اثنین منکن کا شہادت رجل او کما قال نبی صلی اللہ علیہ وسلم کیا یہ چھنا کہ تہ مز دون ہز گواہی چھ ایکس برابر مردو مز عرض کر رہا قال فذلك نقصان عقلها فرموک یہ چھ ام سنز عقل اڑ آسنے چھ علامت ایکس مردس مقابل چھ کز زینے ز زینے اور تات قرآن مجید وجہ فرمومت ان تزل احداہما فتذکر احداہما الاخرى اگر ایکس مسجد گئی بیاخ پائس یار مردہ شنی کیا اگر ایکس مسجد گئی بیاخ پائس یار مرد آو تھاو نہ کامل کنی ضرورت اور اگر مرد زائسن زین چھ کز ضرورت چور تیت منز فرموہا الیس اذا حازت المرأت کیا یہ چھنا کہ یلی زین چھ آسن اخ تکلیف اس مز یمن ایامن مز لم تصلی ولم تصوم نشی نماز پڑھن یمن ایامن مز تہ نہ روز تھاون دوپکا یہ چھ پور یہ چھ اسلام قال فذلك نقصان دینها فرمک یہ چھ امس کمی کات مز دینس مز اور اس یہ کمی چھ امس دینس مز ات مز چھ امس مستورات گناہ کی امس چھ ات مز اجازت اللہ تعالیٰ سن طرف اور ات دوران یتھے امس یہ عذر شروع گژھ امس پتہ لگہ اگر یہ روزدار آس روز پھٹن پانے اگر یہ نماز مز آس دومی رکعت مز تریمی رکعت مز امس پٹھ چھ واجب نماز ژٹن اگر یہ نماز تھی جاری امس حرام نماز جاری تھا آپ دوران امس یم چیز معاف البتہ یل پاک گژھ روز کر قزا نماز کر قزا کیا نمازن گھس برپائی ترہن دہن پڑن نیہ ستوہ پنچہن پڑن اکس روایت منا سمت ستم عشرین شتوہ دہن پنچہن دہن یا وہن دہن اور بعض اوقات اگر مستور آتی پندہن دہن یہ عذر روز وہن دہن اڑین مستوراتن عذر روز دہن دہن پاک آن دہن دہن وہن دہن یتس کالس نماز پڑھن ہمن دہن پڑھن نیہ پتہ آو نو رت بی پڑھن ہمن دہن پڑھن نیہ نمازن گھسان برپائی کیاز نمازن ہند سائیکل جاری روزان نمازن ہند دوران یہ ات برعکس روز ورس مز روزان یم رت تھین کہین نئی رت تھین نئی رت تھین کہین بی رت تھین نہ توے روز پھٹن امس یہ گھس ورس پہ لاس توے آو امس ون روز تھو واپس روزان کر قزا نماز آو نہ ون قزا کر اور بی فرمو اہل علم اگر امس ون نماز کر قزا ات مز مشقت کیاز امس اس پات پڑھنے حاضر نماز تے قزا نماز تے امس گسان زز فرض جمع یا سا چھ اللہ تعالی سند اس حکمت اس خلاف آت برک اس امسا ون روز تھاو تم سات گسان ز فرض جمع تم سات چھ روز یمے اوت قز ہی اوت اور باقی ریتن مچھن پر فرض روز مثلا رمضان ایک ایام شوال اس مت ذل قعدہ اس مت ذل حجہ محرم سفر کتا ریت چھ یت من دوبارہ یہ عبادت فرض چھ مگر یہ چھ بعض اوقات یہ نماز متعلق ون پڑھو قزا عمر پور عمر ہز نماز چھ پڑھنا اللہ اکبر نبی کریم و جتن مستور آج حکم ترین دہن ہز نماز پڑھنس اور تو چھ بے مگر سی چھ پیغمبر صاحب اس مشر روزن چھ حکم یم پڑھ زی یہ روز تھئی زی مگر نمازن چھ حکم نماز پڑھ زی نہ نمازن ہز قزا چھن کی
روزن ہز کزاچ مگر بہرحال یت وچھو تو یہ بعض اوقات اڑ مفتیان کرام دون فتوا قزا عمری پڑھو تیل قزا عمری روز تیل قزا عمری زکات دون تیل قزا عمری باقی عمل تر مگر نماز یوت ون بی بغیر دلیل یت نبی صلی اللہ علیہ وسلم نش کھانا ثبوت ثبوت الطائب من الذنب کما لا ذنب له اگر انسان نماز اس پڑھان دینس پہ اس پابند کہین یتھے امس ہوش آو ہدایت دیت اللہ تعالیٰ استقامتس پہ آو توب کورن پتم گناہ کرے اللہ تعالیٰ معاف الطائب من الذنب کما لا ذنب له لہذا یہ حدیث مبارک واضح علیس اذا حاضت المرأة لم تصلی ولم تصوم کیا یہ کہ چھنا کہ یہ لے مستورات ایم ایام گسن شروع نہ امس نماز نہ امس روز البتہ روز سے پات دہراونی نماز چھن پتہ دہراونی کہیں وعن عائشة رضی اللہ تعالی عنہا قالت لما جئنا سرف حزت لما جئنا سرف حزت یلی ہسا اس وقت صرف میں ہسا گئی ام ایام شروع صرف چی جایا مدینہ شریف اس تا مکہ شریف اس منز اس یہ مکہ شریف اس زیادہ قریب مدینہ شریف پر دور حجت الوداع درائے رسول اللہ صلی اللہ علیہ وسلم مختلف یم چھ صحابہ کرام سیت مرد و زن نکی بڑی آت منچ عائشہ صدیقہ نبی کریم صلی اللہ علیہ وسلم چھ اکی جائے پڑاو ترومت وہ چھ مکہ شریف بالکل قریب ساری خوش حج کر باقی چیز کتا خوشی حج نبی صلی اللہ علیہ وسلم درائے کتامت قائم خطر یا نظر دین صحابن کیا چیز ایسا اتنی موڑا ہے جس عائشہ صدیقہ وعدت پیغمبر صلی اللہ علیہ وسلم فرموس کیا دلیل تم کو عرض میں حج کرن تکلیف یہ میام کے شروع تسلی دیتو رسول اللہ صلی اللہ علیہ وسلم نتوانا ہے نا سا تشک بات قسمت تشین تالی روب کرانا نا استغفر اللہ استغفر یا بنانا اس کہاں کتلا بعض اوقات کم مہنی آسان نا عزب اللہ اسمز صحاب مز آسان نا پائی گمس سبنی چن کہتے جہل آسان اسمزن کا اگر مہنی ایسا سال اس گسن فنکشن گسن پاتا اگر گھر واجی میں اس میں شکا معامل یا ایم قسم کا معامل بس صرف بیزتی کرے ایت کوئی پیارا نا اس انشاء اس نو کر پچا پھلیں استغفر اللہ استغفر اللہ امس کیا شاعت مز کھتا امس مستورات کیا شاعت مز کھتا یہ شاعت امس ساتھ رحمش مستحق یہ شاعت امس ساتھ نرمی ہز مستحق یا صبح وقت دبس ہے وقت کر چاہے ہو دبس مشن از ہم تھی تھوڑ وقت نرد اسے کمری بیمار پات شوانا نہیں پیتی بروٹ لہذا یہ شن جائز امس ساتھ چو بہتر دبس والا بدیم چاہے کرتا آز کر بہ سکول خطر بچ تیار آز کر بہ فلینی چیز جنت زین چھن اکی طریقہ کہ تو چھو سو حدیث مبارک پتا اللہ تعالی دینو تے عزت شرف نبی صلی اللہ علیہ وسلم فرمو ایک شخص چانو ہون استری اتی گورو بلال من اس خوش فشکر اللہ له فغفر له جنت الفردوس کر نساتا تابا دیل انسان کر انسان سیت رزر ات کدا اجر ہے ات کدا ثواب ہے لہذا نبی کریم صلی اللہ علیہ وسلم دیتمس تسلی ان هذا شيء قد كتبه الله على بنات آدم فرمائے سے عائشہ صدیقہ رضی اللہ تعالیٰ عنہ اس اخت چیز ہے اس اللہ تعالیٰ عنہ آدم سندن کورین اولادن لکھمت آدم اس کیا بامرن ضرورت پریشان گسن ضرورت اور رب سز کیا اس حکمت اللہ تعالیٰ سن طرف اسن بے شمار رحمت عائشہ صدیقہ حسب ہے تہذی قبر ایسن اللہ تعالیٰ سن طرف رحمت ہن برسات امت سس تعلیم دین عائشہ صدیقہ یہ کر اللہ تعالیٰ ہن ام خطر اختیار نہ تو اس تعلیم ایس ات مز اس حکمت رب سن ات مز اس درس کمن خطر سانن ماجن بینن خطر مگر امش قربانی کمس پہ دی عائشہ صدیقہ رضی اللہ تعالیٰ عنہ حجس خطر درامت یتھے میں بالکل قریب پگہ آسا طواف کرو خوشی سے اس نے کوئی اتھ یو بے یمو آ کڑت اس سن مت ام مکہ شریف اس تر نے تو فکری کیا ہو کڑت اس سن خانہ کعب نے شیش محروم کر می تیم
یم سرسی عمر اس خانے کعبس ہمسائے یم یمن خانے کعبس پنہ گھر کو ٹوٹ پنہ پان کو ٹوٹ یم امک اصل مجاور تو امک اصل محافظ تو پاسبان اس یم اس کے ثروت کڑی شہر بدر کے نتیجتن یمن اوشن واپس زبردست خوشی اس خانے کعبہ تو واپس بے فتح ایسر امن ایسر کن شرک بغیر کن تناز بغیر لڑائی بغیر یہ سہل اور ام پت یت معاملہ امس گو سخ دکھ ام ہت ودن نبی کریم صلی اللہ علیہ وسلم فرموس اللہ تعالیٰ ہن لیوکھمت آدم سندین کورین ات بامبرن ضرورت ات پہ کیا پریشانی گھن تسلی دت پتہ فرمس اف علی کل ما یفعل الحاج تم سارے کام ہیکھ ثم حج کر اف علی ما یفعل الحاج سارے کام کر تم یم حج غیر اللہ تو توفی بالبیت حتی تطہری مگر خانہ کعبہ کے وہ طواف کر زن سو کر ز پاک گس یل یور حج گسن یم کیا کر عمرہ طواف قدوم ہاں اتھے پہ اگر حج کران اس تات مز طواف قدوم تات مز عمرہ باقی کر حج افرادس مچھن عمرہ تات مز صرف طواف قدوم بی اگر امی دہ حج تھی کر دہمی ذیل حجی سو یس تم دہ مجرا یہ جائز امی دہ کر سائی کمچ دہمی ذیل حجی پتہ کر دہمی ذیل حجا طواف یوت سائی چھن تم گوڑے کر یہ جائز فرموس طواف کر زن باقی کر سورے یعنی ٹھمہ ذیل حجا گس مینا راتس بہتر نئم ذیل حجا گس عرفات دہس بہتر راتس یہ پتہ نئم شام مزدلفہ ات چکرا دہمہ صبح کر رمی جمرات یہ جائز دہمہ کر حلق مس اخ انگلس برابر یہ جائز کر قربان یہ جائز طواف مگر کرن کیاز یم ہم باقی عمل تم خاطر طہارت شرط غیر اللہ تو توفی بل بائی طواف کر زن کہ امی حدیث مش اہل علم اخذ کورمت مستورات ہے کہ امن ایامن دوران قرآن پڑھت کیاز پیغمبر صبح فرمو نا امس کیا قرآن پڑھ زن کی فرموس یہ حج کران چھ کر زی طواف کر زن کی حج چھ قرآن پڑھن کن نہ بلکہ چھ افضل عمل حج اس امن ایامن مست تلاوت کرن اور اگر تلاوت خاطر طہارت شرط ایسا اس پاکی شرط ایسا پیغمبر صاحب فرمانس طواف کر زن تلاوت کر زن اور یہ حدیث تم علماء ہز اخ دلیل مختلف دلائل مس یم دبن قرآن پڑھنے خاطر چھ وضو یا طہارت یا غسل شرط بعض اہل علم ووت ون گو تیل افضل اگر پڑھ مگر زبانی پڑھ یہ ہسا افضل مگر اللہ کل حال انکار چھن انکار کیاز ام برو بوزو تو ام سن باقی جسم چھ ناپاک آسان باقی جسم کیا آسان پاک آسان اور قرآن ہیکہ تلت اصل پہ پڑھت اصل پہ کیاز نبی صلی اللہ علیہ وسلم فرمان تیل عائشہ صدیقہ آس اور ام ساتن چھ بیاق اصول چھ ام سات اس پیغمبر صاحب فی مقام تعلیم اور یہ اصول یل پیغمبر صاحب فی مقام تعلیم آسان تم سات یہ تم ونان سو چھ آسان فائنل سو دلالت کران حسرس پہ حسر کیا گو یعنی اتوی ام نیبر چھ فرموس یہ طواف کرک باقی کر زی سورے بس اتوی پگہ یہ کہ دپ وچن امس تلاوت کر وچن امس سو جوڑ نہ پیغمبر صاحب دت ام سات تعلیم بس اتوی اگر بے کانہ چیز ایسا نبی صلی اللہ علیہ وسلم گژھان مسجد ام پتہ گئی عائشہ صدیقہ تم کریم سارے کا وہ یتھ یس کال سا واپس آئی یمو دہو پہ ترے چور دہ پانچ دہ اس گمت پتہ کور تم طواف زیارت وغیرہ پاکی ہندس حالتس من ون ام سات یم واپس وات حرم مز نیبر درائے عائشہ صدیقہ کور عرض مے حض رود نہ سو یور گھن طواف کرنے مے رود نہ سو عمرہ رود نہ کرنے نبی صلی اللہ علیہ وسلم باش کہ یہ روز ادھورا امس اور پز پہ رود تمس کرنے فرمس کہیں چھ پرواہ واپس پھرک ات پہ بوئے دس عبدالرحمن سیت پان ترو پڑاو اتی رسول اللہ صلی اللہ علیہ بائیس اندس دو گس عائشہ صدیقہ سیت یہ عمرہ کرت سو گئی تم کور عمرہ ہل پہ یتن آز مسجد عائشہ تت پہ تم کور عمرہ بوئے اس سیت تم کور نہ کہین
بوے اس تم کورنے یا پیغمبر صاحب ون نہ امس عبد الرحمنس کہ ہے ست کر زومرا صرف گئی سیدہ عائشہ تم کور عمرہ آج اس بحاج تربیت اس ایک جائے یہ تھی بی کے پورا تحصیل اسمز تاکون میں ایک شخصن سوال دوپن میں حسن پروس ایک حج عمرہ اس کی حجز دورانی پانچن دہن دہن مز کے شر پیٹھن ہے چکس عمرہ کری دون میں دب تمہیں سے میں کر سوئی اکوئی دون تیم دب اس کری چوو کن کس ایسے دوہز گسن دوائی دوائی دے یور گسن اور یون کرن عمرہ گسن بھی مسجد عائشہ کرن عمرہ سبحان اللہ یہ بار بار گسن مسجد عائشہ مسجد عائشہ ایت پیٹھن بوئی اس عبد الرحمن سیدہ عائشہ سید مگر تیم کرنے کی عمرہ کہ مسجد عائشہ پیٹھن ایت پیٹھن بار بار عمرہ کرن اسے اختلافی مسئلہ اہل علم نش اور آتمن شو واللہ عالم بسواب راجہ یہ کہ امیش کسرت گیس نکاری کہ یہ تمسی اجازت یمیس حضرت عائشہ سنس یہ پوزیشن آسی گمت اگر یوڑ گیس خاتون حجس پاتھ جو تھی حرم آئیت سے امیس حسن ایم ایام وہ کیا کہہ رہی ہے یہ کہہ سارے حج چکائیں یہ کہہ شدی منہ مزدلفہ عرفہ پات واپس مزدلفہ پات واپس بے منہ پات کہہ باقی چیز پات نیری اقرب ہل نزدیک سے نزدیک حرم ایک حدود دیتن مقلن چھے یہ گو مسجد عائشہ یا جیرانہ اور گئے سے ایت پیٹھ یہ واپس کہہ سو گو دوئی من لفظن مجھ تارتا فکر امیس کے ترتیب اس مجھ تقدیم تاکیر امیسین خطر بدلو اللہ تعالیٰ سن پیغمبر سبن حجس عمرہ ترتیب ہے نہ تو اس ترتیب گوڑ گچھی یوڑ کری توافی قدوم بے عمرہ پت کری حاج مگر امیسا اجازت دن گوڑ کرچ حاج پت کرچ وزن ایسے کہ خاتون گئی امیشون توافی زیارت کرو اس رکن شاہ جسم دہیم زلح جا امیزن گئیم ایام شروع نہیں ہے ان گئی یوڑ کورن عمرہ چی سوری کے فٹ مگر نہیں ہے عرفات قسمائی دان اس مزگو امیس شروع دہی میں ہیکنی تواف زیارت کرت کی یا پر زن او جہاز تروہ میں یہ شب پاک شنی کی ایتنش اہل علم و امیس اجازت دیتمت اتس حال تسمز لاغی پالو پانی جسمس پیٹھتا ہے تیت پالو لگیت یوتن کا کتر وطر زمین اس پیٹھ بے کین اور تیم پت کری اتس یہ تواف اس تواف ویدہ یوسنا حج و کروکن چھو کہتا ہے اگر ہوت پٹھن درائی ناز امیش گوھن حاج مکمل کی امیش واجب واپس شو اگر نزدیک شہری چاہیے چوتھی پاک اس واپس مدینہ شریف چاہیے ریاض چاہیے بے کن شہری واپس جدہ چاہیے واپس کشر ایسی پٹھن کر گیس پر ملک پٹھ بادل پٹھن سہل بال پر واپس گسن سہل آت برکس اگر توافی ویدا آس سگیس امیس معاف کہ سو چھو مستحب یا بعض علمانیش واجب سو چی شما آف گسا لا واجب ما العجز یل طاقتی ایس کی واجب شما آف گسا مگر چونکہ ہو چھو رکن حجو تم بگر چون حج ممکن تا چھا اہل علم و اجازت دودمت یا سلاگی جسمس پر پالا والو کیفی اور تم پت کری توافی زیارت اتسی حالت سندر اللہ تعالی بخشس ام پت چھو بیا خدیس جی ابن حجر رحمت اللہ علیہ السلام تحریک ام زہد اس مکلاو اس مکلی کتاب اسے ہر کوئی باب اس اخر اس پر انہ ضعیف ہے دیسی مات مدلک آسم وعن معاذ رضی اللہ تعالی عنہ انہو سأل النبی صلی اللہ علیہ وسلم ما یحل للرجل من امرأته وی حائض فقل ما فوق الازار رواہ ابو داود و ضعفہ تبا معاذ بن جبل رضی اللہ تعالیٰ عنہ پر اسپائی گمر سبس کہ ایک اس مرد اس کیا چھو حلال پننے اہلیہ اس گرواج ننش امن ایامن اندر پائی گمر سبو فرموس جسمک سو حصہ یہ پیٹ پالو آس یعنی پالو پیٹ کی نت کانتی حصہ رواہو ابو داود وزعفہو اچھو ابو داود روایت کن مرشو ضعیف وانو مسلمت رضی اللہ تعالیٰ عنہ قالت کانت النفساء تقعود فی اہد النبی بعد نفاسها 40 یوما امی سلمہ فرمان پیغمبر صلی اللہ علیہ وسلم زمان آسے نفاس کے خاتون نفاس پت ست جہن دوہن روزہ نماز جماز نش دور ست جہن دوہن نفاس کو سکون گو یوز باچی زین پاتی باچی زین پات آستیم کوئی تس کالس پیارن ست جہن اور یشی یتن اس طریق اہل علمان ہم درود مد کہ حیض اس سچی تم رلاون کو چیز نفاس
اور یہ چھ آمس نفاسچ ساروی کھوت زیادہ مدت بیان کرنا زیادہ سے زیادہ سبجی دو رواہ الخمسہ الا النسائی واللفظ لابی داود یہ چھ پانچوی روایت کرمت سوائے نسائی اور یم الفاظ چھ ابو داود اور ام پت چھو ہاں یہ شام ساری کو نہ یہ زاد کو زاد مدت گو اگر ام بوٹی پا گس تلفن پروائے وہ دی گس با پا ریتی گس پندھائی دی گس مگر ساری کو زاد زاد کو زاد مدت کیا سجید و فی لفظ له ابو داؤد کسے کس لفظ اس میں چھو ولم یامر النبی بقضاء صلاه النفاس پیغمبر صاحب اس نے دیون نفاس کن دوہن نماز لوٹاو نو قضا کرنو حکم یعنی گو یہ آت بارس من نفاس تحیز ایک سے حکم اس میں کہ آت من چھا نماز بد قضا کریں البتہ روز چھا قضا کرنے وصحاب الحاکم یہ ابو داود روایت کرمت امام حاکم جد من صحیح قرار و آخر دعوانا ان الحمدللہ رب العالمین و صلی اللہ وسلم علی خیر خلق محمد و علی آلہ و صحبہ اجمعین